چھُ اللہ پاکن بیٛاکھ اکھ قانوٗن دیُتمُت مُسلمانس۔ یُس یہِ توبہٕ ژٕ کرکھ، یہِ توبہٕ کرکھ ژٕ میانٮ۪ن گۄناہن، یِم ژےٚ میانہِ نافرمٲنی کٔرِتھ، لۄکچہِ لۄکچہِ نافرمٲنی کٔرِتھ، تِمن کوٚرُتھ ژےٚ توبہٕ، بہٕ کرے ژےٚ معاف۔ لیکن اگر ژےٚ یہِ حق میون دبووُتھ نہٕ کینٛہہ، بلکہِ دبووُتھ ژےٚ مخلوٗقُک حق، اللہ پاک چھُ بیان کران، بہٕ کرٕ چون توبہٕ قبوٗل، لیکن ییٚلہِ ژٕ صاحبِ حقس حق وصوٗل کرکھ، تَمہِ پتہٕ ییٚلہِ ژٕ توبہٕ کرکھ، بہٕ کرٕ چون توبہٕ قبوٗل۔ یہِ کتھ کیٛازِ آیہِ مےٚ ضمنن؟ بہٕ اوسُس وٕنۍ اورٕ پکان اسلام آباد پٮ۪ٹھ، وتہِ دیُت أکۍ بُزرگن اتھٕ۔ مےٚ باسیو ژھیٚنمٕتۍ پلو لٲگِتھ چھُ، خبر زانان آسہِ کینٛہہ یا نہ زانان آسہِ، مگر مولوی صٲبس پزِ نہٕ دھوکہٕ تھاوُن کہِ کٲنٛسہِ ژھیٚنمٕتۍ پلو لٲگِتھ، یہِ آسہِ نہٕ کِہیٖنۍ زانان۔ سُہ 10 مِنٹن، 20 مِنٹن ہُنٛد سفر باسیو مےٚ زندگی منٛز ساروی کھۄتہٕ بہتریٖن سفر۔ گۄڈٕنٮ۪تھ پرٛژھُن حال چال میون، کَتہِ کیٛاہ چھُکھ روزان، باقٕے چیٖز کیٛاہ چھُکھ کران، تہٕ پَتہٕ لوگُن سۭتۍ أتھۍ چیٖز وَنُن، دوٚپُن، قرآن پاکَس منٛز چھُ زٕ آیتہٕ، اَکھ آیت پَرٕ بہٕ، تُہۍ تہِ بوٗزِو۔ إن الله يأمر بالعدل والإحسان۔ اللہ تعالیٰ چھُ دَپان، میون دیٖن چھُ اِنصاف ہیٚچھناوان، میون دیٖن چھُ اِنصاف ہیٚچھناوان۔ یہِ اسلام چھُنہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کران۔ اگر تۄہہِ ہمساے غٲر مسلم اوسوٕ، یِہُنٛد مذہب، یِہٕنٛز فکر، یِہُنٛد دیٖن ایمان چھُ الگ، لیکن ظُلُم چھُنہٕ یِمن خلاف تہِ روا، یِہُنٛد حق دباوُن چھُنہٕ اسلامس منٛز روا کینٛہہ۔ أمۍ سٕنٛدۍ معاملات چھِ الگ، یِہِنٛدۍ عقٲیِد چھِ الگ، لیکن ییٚمہِ ساتہٕ معاملٲتی مسلہٕ، لین دینُک مسلہٕ آو برونٛٹھ کُن، تَمہِ ساتہٕ چھُو تۄہہِ یِہُنٛد حق ادا کرُن ہر حالس منٛز لٲزم تہٕ ضروٗری۔ ژٕ ما تھٲیِکھ ذہنس منٛز یہِ چیٖز، یہِ چھُ غٲر مسلم تہٕ یِہُنٛد حق ہٮ۪کہٕ بہٕ دبٲیِتھ؟ نہ، حق دباونس چھُنہٕ گُنجٲیِش۔ یِہُنٛد دیٖن ایمان الگ، چون الگ، مگر معاملاتن منٛز گژھکھ ژٕ نیک آسُن۔ مےٚ دوٚپُس، اہن حظ، اسلامٕے چھُ دپان عدل و انصاف۔ دوٚپُن، تۄہہِ چھُوا باسان کہِ اسلامن آسہِ کُنہِ جایہِ ظُلمٕچ تہِ دعوت دِژمٕژ؟ مےٚ دوٚپُس، نہ حظ، عقیٖدت چھُ مےٚ یہِ چیٖز ونان کہِ اسلام یُس عقیٖدت چھُ، بیٛاکھ گوٚو مُطالعہٕ۔ میٲنۍ عقیٖدت چھِ یہِ چیٖز ونان کہِ اسلام دی نہٕ ظُلمٕچ دعوت۔ اور الحمدللہ تھوڑا چھُم پرنس تہٕ پرناونس کُن تہِ تعلق۔ آز تام چھُم نہٕ کانٛہہ کِتابہ برونٛٹھ کُن تہِ آمٕژ کینٛہہ یتھ منٛز یہِ چیٖز گژھِ محسوٗس، العیاذ باللہ، خۄداین آسہِ بندن پٮ۪ٹھ ظُلُم کوٚرمُت۔ چاہے تِم بندٕ تٔمِس مانن وٲلۍ آسن یا انکار کرن وٲلۍ، اللہ تعالیٰ ہن چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ انصافٕچ وتھ تھٲومٕژ۔ دوٚپُن، نہ حظ، مےٚ چھُ باسان کہِ شاید چھُے نہٕ ژےٚ مُطالعہ مُکمل۔ مےٚ دوٚپُس، دعویٰ تہِ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ، تُہۍ فرمٲیِو۔ دوٚپُن، دُنیاہَس منٛز چھُ اِنسانو منٛز اَکھ مظلوٗم اِنسان موٗجوٗد۔ تٔمِس چھِ أسۍ وَنان یتیٖم پوٗت۔ خبر کٲشِر پٲٹھۍ کیٛاہ چھِس وَنان؟ نیٚچوِ سٕنٛدِس نیٚچوِس کیٛاہ چھِ أسۍ وَنان کٲشِر پٲٹھۍ؟ اَسہِ چھَنہٕ پَیی، مگر لفظ چھُ، تِمو وَنیو کیٛاہ تھامَتھ، مےٚ روٗد نہٕ ذہنَس منٛز کینٛہہ۔ اردوَس منٛز چھِ أسۍ أمِس وَنان یتیٖم پوتا، ییٚمِس پَنُن مول گُزریومُت آسہِ، بَچہٕ آسہِ نابالغ، مگر بٕڈبَب آسٮ۪س زِندٕ۔ بٕڈبَب آسٮ۪س زِندٕ۔ دوٚپُن، میون سوال چھُ یہِ چیٖز، کیٛاہ اسلام چھا أمِس یتیٖم پوٗتِس وراثت دِوان کِنہٕ نہٕ؟ مےٚ دوٚپُس، اگر مول آسہِ صاحبِ مال تہٕ صاحبِ دولت تہٕ أمِس ترِ پننِس مٲلۍ سٕنٛز پراپرٹی۔ دوٚپُن، نہ حظ، اگر مول چھُ گُزریومُت، أمِس چھَنہٕ پنٕنۍ چندس ٲٹھٔنی تہِ موٗجوٗد، یہِ موٗد، ہُہ اولاد کیٛاہ کرِ؟ سا، یہِ چھُ سوال۔ دوٚپُن، اسلام چھُنہٕ بٕڈبب سٕنٛز پراپرٹی منٛز أمِس اولادس دِوان، یہِ کوٚت گژھِ؟ یہِ گژھِ کوٚت؟ اور حقیٖقت زٲنِو، یہِ سوال چھُ مےٚ آز تام کئی اِنسانو پرٛژھمُت۔ اور یہِ چھُ اکھ سوال وٕنکیٚس کہِ اَمہِ سۭتۍ چھُ باسان اسلامن چھُ شاید اِنسانو منٛز کٲنٛسہِ پٮ۪ٹھ ظُلُم کوٚرمُت۔ مےٚ دوٚپُس، حٲج صٲب، بہٕ کرٕ تۄہہِ اَتھ مسلس وضاحت۔ یُس یہِ وراثتُک مسلہٕ چھُ، یہِ ہٮ۪کہو نہٕ تۄہہِ بہٕ گاڑِ منٛز چلتے چلتے سمجھٲیِتھ۔ تُہۍ کٔڑِو کاغذ، پٮ۪ن چھُ مےٚ سۭتۍ۔ أمِس ہایہِ مےٚ کاغذس پٮ۪ٹھ 16 شکلہٕ، یتھ منٛز یتیٖم پوٗتِس باقین وٲرثن مُقٲبِل زیادٕ بٕڈبب سٕنٛز پراپرٹی تران چھِ۔ صرف چھِ اسلامس اندر 27 شکلہٕ، 27 شکلو منٛز چھِ اکھ شکل یتھ منٛز نہٕ أمِس بچس پراپرٹی تران چھِ، مگر 25 شکلہٕ چھِ تِم یتھ منٛز أمِس پراپرٹی تران چھِ۔ ییٚمہِ ساتہٕ مےٚ أمِس یِم 25 شکلہٕ ہایہِ، أمۍ کوٚر مےٚ ڈٮ۪کس بوسہٕ۔ دوٚپُن، اللہ گواہ گوٚو مےٚ آز مسلہٕ حل۔ مےٚ اوس آز تام یی ذہنس منٛز کہِ اسلام چھُ ظُلُم، اسلام چھُنہٕ انصافس کٲم ہٮ۪وان، أمِس اولادس یِہُنٛد حق آو نہٕ بحال کرنہٕ۔ مےٚ دوٚپُس، بوز وۄنۍ مسلہٕ، وۄنۍ چھُے ژےٚ مسلہٕ، 25 شکلہٕ گٔے حل۔ اسلامن چھُ 25 وتن منٛز یتیٖم پوٗتۍ سٕنٛدِ وراثتُک مسلہٕ حل کوٚرمُت، بلکہِ باقین وٲرثن مُقٲبِل چھُ أمۍ سٕے زیادٕ تران کُنہِ ساتہٕ۔ یۄس یہِ اکھ شکل چھِ کہِ نیٚچوِس موٗد مول مگر بٕڈبب چھُ زِندَے اور مٲلۍ چھَنہٕ پتھ کُن وراثت ترٛٲومٕژ، بظٲہِر چھُنہٕ أمِس ترنٕے کینٛہہ۔ اَتھ منٛز چھُ شریعتن متبادل دیُتمُت۔ مےٚ کوٚر تٔمِس سوال اکھ، یہِ اولادس وراثت دِنۍ چھا لٲزِم کِنہٕ نہٕ؟ دوٚپُن، اہن حظ۔ مےٚ دوٚپُس، ابو داودس اندر چھُ کتاب الفرائضس منٛز روایت، تُہۍ تہِ بوٗزِو، دھیان تھٲیزیو۔ حضور علیہ الصلوۃ والسلام کوٚر بیان، اگر مٲلۍ، مٲلۍ کیٛاہ مطلب صاحب وراثت، یُس موٗرِس آسہِ، یِہٕنٛز پراپرٹی آسہِ، اگر تٔمۍ زندگی منٛز پنُن کانٛہہ وٲرِث پننہِ وراثت نِش محروم کوٚر، گرچہِ سُہ وٲرِث نافرمان آسہِ۔ حضوٗرو فرموو، أمِس اولادس یۄس أمۍ نافرمٲنی کٔر، أمۍ وٲرِثن یۄس نافرمٲنی کٔر، أمِس ہٮ۪مہٕ بہٕ بدلہٕ کتہِ؟ پگاہ قیامتُک دۄہ۔ لیکن یہِ اولاد، یہِ وٲرِث گژھِ نہٕ پننِس مٲلۍ سٕنٛدِ وراثت نِش محروم۔ یہِ ہٮ۪کو نہٕ عاق ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، أمِس ہٮ۪کو نہٕ أسۍ پرٛٮ۪تک نامہٕ دِتھ کینٛہہ۔ أمۍ کٔر مٲلۍ سٕنٛز نافرمٲنی، مٲلۍ سٕنٛز کٔرٕن نافرمٲنی، تَتھ دِمہوس بدلہٕ، مگر محروم ہٮ۪کون نہٕ کٔرِتھ۔ مےٚ کوٚر أمِس حٲج صٲبَس عرض کہِ یہِ گٲڑۍ رُکٲیِتھ، کیٛازِ بہٕ اوسُس أمِس مسلہٕ لیکھان تہٕ سمجھاوان۔ مےٚ دوٚپُس، قرآنِ پاکَس منٛز ییٚتھٮ۪ن وراثتُک مسلہٕ چھُ آمُت، اَمیُک مطلب چھُوا تُہۍ یہِ چیٖز مانان کہِ وراثت دِنۍ چھِ ضروٗری؟ دوٚپُن، اہن حظ۔ مےٚ دوٚپُس، تَتہِ چھُ قرآنِ پاک تہِ یہِ چیٖز بیان کران، کُتِبَ عَلَیْکُمْ اِذَا حَضَرَ أَحَدَکُمُ الْمَوْتُ، اے صاحبِ وراثت، ییٚلہِ تۄہہِ موت نزدیٖک ووتوٕ یا تُہۍ چھِو وُنہِ زِندَے، تُہۍ چھِو وُنہِ دوٚیِم شکل، یا تہٕ ووتُے موت نزدیٖک، کُتِبَ عَلَیْکُمْ، اَتھ چھُ بعضے علماء ترجمہٕ کران، تۄہہِ پٮ۪ٹھ چھُ فرض۔ یِتھ کٲٹھۍ وراثت تقسیٖم کرٕنۍ موٗرِثس پٮ۪ٹھ فرض چھُ، یہِ گژھِ نہٕ کٲنٛسہِ ہُنٛد حق دباوُن کینٛہہ، تِتھ کٲٹھۍ چھُ اَمیُک اکھ معنی نیران، کُتِبَ عَلَیْکُمْ اِذَا حَضَرَ أَحَدَکُمُ الْمَوْتُ، ییٚلہِ تۄہہِ یہِ موت قریٖب واتِوٕ، تیٚلہِ کیٛاہ کٔرِو؟ تۄہہِ پٮ۪ٹھ چھُ فرض، اِن تَرَکَ خَیْرًا الْوَصِیَّةُ لِلْوَالِدَیْنِ وَالْأَقْرَبِینَ بِالْمَعْرُوفِ حَقًّا عَلَى الْمُتَّقِینَ۔ یہِ مرن وول ہیٚکہِ پننٮ۪ن رشتہٕ دارن خٲطرٕ وصیت کٔرِتھ۔ یہِ ہیٚکہِ أمِس نیٚچی سٕنٛدِس حقس منٛز وصیت کٔرِتھ۔ اور حضوٗرو فرموو، وصیت ہیٚکہِ کُل پراپرٹی منٛز 1/3 اندر اندر گٔژھِتھ۔ اگر زٔمیٖنس 3 ترٛکھ چھُ تۄہہِ، مثال کے طور پر گرس اندر، یِم 2 ترٛکھ چھِ، 2 ترٛکھ، یِم گژھن تُہنٛدٮ۪ن وٲرثن منٛز تقسیٖم۔ اگر ژٕ زِندٕ بٕڈبب تہٕ انسان چھُکھ، ژٕ چھُکھ دپان أمِس پوٗتِس گژھِ نہٕ ظُلُم گژھُن، یہِ گژھِ نہٕ پگاہ دکن تہٕ دالٮ۪ن لگُن کینٛہہ، یہِ نۄش گژھِ نہٕ پگاہ مےٚ گۄناہ کرنہٕ خٲطرٕ مجبوٗر گژھٕنۍ۔ اگر نہٕ شریعت أمِس یتھ وتہِ منٛز وراثت چھِ دِوان، لیکن وصیتُک حق تہِ چھُ تۄہہِ دِوان۔ یہِ مُسلمان معاشرس اندر پرن وول تہٕ روزن وول انسان کِتھ کٲٹھۍ کرِ اسلامس پٮ۪ٹھ اعتراض کہِ اسلام چھُ ظُلمٕچ دعوت دِوان؟ اسلامن چھُ چانہِ خٲطرٕ متبادل تھوٚمُت، یتھ شکلہِ منٛز ترِ نہٕ أمِس وراثت، لیکن وصیت تو مل سکتی ہے۔ اور وصیتس منٛز ہیٚکہِ کُنہِ ساتہٕ وٲرثو مُقٲبِل زیادٕ نِتھ۔ اگر ہُمن ژورن نیٚچوٮ۪ن تریو دۄیو ترٛکو منٛز کوٗتاہ کوٗتاہ؟ ژور حصہٕ گژھن تتھ، تِمن ترِ 1/4، 1/4، 1/4، 1/4۔ اور یُس یہِ یتیٖم پوتا چھُ، أمِس ترِ کوٗتاہ؟ أمِس ترِ ثوبتٕے ترٛکھ۔ وۄنۍ توٚرا زیادٕ نیٚچوٮ۪ن کِنہٕ أمِس محروم، یہِ ہسا یتیٖم پوٗتِس توٚر؟ تیٚلہِ تہِ چھُ وٕنکیٚس سانٮ۪ن ادارہ جاتن منٛز اکھ ماحول یِوان بناونہٕ، اکھ مزاج یِوان بناونہٕ کہِ اسلام نے عموماً اور رسول اکرم علیہ الصلوۃ والسلامو چھُ خصوصاً یتیٖم پوتٮ۪ن پٮ۪ٹھ ظُلُم کوٚرمُت، العیاذ باللہ۔ کُتِبَ عَلَیْکُمْ اِذَا حَضَرَ أَحَدَکُمُ الْمَوْتُ، ییٚلہِ تۄہہِ موت قریٖب ییٖوٕ، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ کٔرِو تُہۍ وصیت۔ ییٚتہِ چھُنہٕ سٲنِس ماحولس اندر چھُنہٕ وصیتُک تصوُرٕے، وصیت کیٛاہ گوٚو۔